نبی صٲبن فرمومُت، "لو کان نبی بعدی لکان عمر"، اگر مےٚ پتہٕ آسہِ ہے پیغمبر نبوت حقدار، تیٚلہِ آسہِ ہے حضرت فاروق اعظم۔ ییٖژ اوس اللہ تعالیٰ أمِس عقلہِ پوٚزمُت۔ کیازِ؟ عقلہِ پوٚزُس، یعنی أمِس اوس دِل زیادٕ حضرت رسول خدایس سۭتۍ صلی اللہ علیہ وسلم۔ أمی کوٚر نا عرض، یا رسول اللہ، مال جان کھۄتہٕ حض چھُم ٹوٹھ، وۄنۍ حض چھُنہٕ مےٚ کِہیٖنۍ تُہنٛدِ جانہٕ کھۄتہٕ، سورُے پننہِ جانہٕ کھۄتہٕ، پننٮ۪ن شُرٮ۪ن کھۄتہٕ، عیال کھۄتہٕ چھُ مےٚ چھُم ٹوٹھ، مگر أمۍ ووٚن تصدیٖقہٕ سان۔ فاروق اعظم اوس پٔزۍ پٲٹھۍ وَنان، چھُم أچھ کٕنان، یا رسول اللہ، بہٕ کَتہِ بیٚہمہٕ گَرِ؟ نہ، بہٕ وٕچھَتھ ژٕے کوٚت گوکھ۔ کیٛاہ فرماوان مولانا عبدالحق محدث دہلوی، فاروق اعظمن کیٛاہ کوٚر ترجمٲنی کران؟ عمرم ہمہ در فدایت نامد، جان و دل و دین من فدایت بادا۔ سورُے حض فدا یا رسول اللہ۔ یِہوٚے کران پانٛژوٕنی حدیث مبارکن روایت۔ اکھ گوٚژھ تَمہِ منٛز یُس پوٚر وٕنۍ بخاری شریف منٛز 3192 حدیث مبارک۔ یِہوٚے کران امام بخاری بیان، فاروق اعظم بیان امام بخاری شریف کِس روایتس منٛز، قال عمر بن الخطاب رضی اللہ تعالی عنہ، صلى بنا رسول اللہ۔ أسۍ پرنٲوۍ دۄہٕکۍ نماز حضرت امام الانبیاء صلی اللہ علیہ وسلم۔ امام المتقین، امام المرسلین، امام القبلتین، حضرت محمد رسول اللہ۔ یِمن پتہٕ پٔر اَسہِ نماز، الصلاۃ الفجر، نماز فجر۔ کیٛاہ پرنٲوِکھ؟ نماز فجر۔ یہِ بوٗزِو، نماز فجر پتہٕ کیٛاہ؟ نماز فجرس ییٚلہِ صحابہٕ صٲب ٲسۍ یِوان، اکھ تہِ چھُنہٕ وَنان تَمہِ ساتہٕ کُنہِ مجلس منٛز۔ نماز فجرس ییٚلہِ یِوان ٲسۍ، چھُ مسلم شریف حدیث مبارک۔ ییٚلہِ صحابہٕ صٲب ٲسۍ یِوان، یِم ٲسۍ نہٕ ژھایہِ وۄتھر یِوان کینٛہہ، یِم ٲسۍ آبہٕ لوٹن اَنان سۭتۍ۔ أتی ٲسۍ تھاوان نماز فجر برونٛٹھٕے، دعا صبح پرنہٕ وِزِ حضرت رسول خدایس برونٛٹھ۔ اَمہِ پتہٕ ییٚلہِ سلام ٲسۍ پھِران، صحابہٕ صٲبن ٲس مان مان لگان۔ صحابہٕ صٲبن ٲس لگان، کتھ ٲسِکھ لگان مان مان۔ یِم منٛزس ٲسۍ صحابہٕ صٲب، تِم ٲسۍ دوران أڑۍ دٔچھِنۍ، أڑۍ بیٚیہِ طرفہٕ۔ یِم اَتٮ۪تھ ٲسۍ، تِم ٲسۍ برونٛٹھ کُن کھسان۔ کیٛازِ؟ وۄنۍ چھِ سلام پھِرنس تیار۔ پانے کٔرِو انداز، سلام کیٛاہ ٲسۍ پھِران صحابہٕ صٲب؟ اگر ییٚتہِ پٮ۪ٹھ ہُتام اِنسان پکہِ، مۄکلیو نٮ۪ماز پھٕٹ، مگر نبیَس برونٛٹھ نہٕ کینٛہہ۔ کہِ نبی صلی اللہ علیہ وسلم گژھِ اَسی کُن سلامہِ منٛز وٕچھِنۍ۔ نظر گژھِ پیٚنۍ نبی صٲبس اَسی کُن۔ اَمہِ پتہٕ ٲسۍ آبہٕ لوٹہٕ ہن اَنان برونٛٹھ کُن حضرت رسول خدا۔ صلی اللہ۔ وکان رسول اللہ صلی اللہ علیہ وسلم یغمس اصابعہ فی ماء الاناء۔ أتی ٲسۍ نبی صٲب اوٚنٛگُج مُبارک ترٛاوان کَتھ منٛز؟ آبس منٛز۔ صحابہٕ صٲب ٲسۍ نِوان، یذهب بها إلى بيوتهم إلى منازلهم ويشربون أولادهم المرضى۔ بیمارن، شُرٮ۪ن، وُرٮ۪ن ٲسۍ یِہٕچ رٮ۪وایت، ٲسۍ دِوان یِم برابر تاتھ دۄہس یوٚتام پگاہ اوس واتان، بیٚیہِ ٲسۍ آبہٕ لوٹن اَنان۔ بیٚیہِ ٲسۍ آبہٕ لوٹن اَنان برونٛٹھ کُن حضرت رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ فرماوان، صلى بنا رسول الله صلى الله عليه وسلم صلاة الفجر وصعد المنبر وخطبنا۔ نماز ییٚلہِ ادا کٔرٕکھ، دعا کٔرِتھ کھٔتۍ ممبرس۔ ؤنِو۔ دعا کٔرِتھ کھٔتۍ ممبر۔ اَتی کوٚرُکھ شروع واز۔ یہِ کۄس، اَمہِ دۄہ کۄس نماز ٲس؟ نماز فجر۔ نماز فجر۔ حتیٰ واز کوٚرُکھ شروع، ییٖتِس کالس نماز ظہر ووت۔ سبحان اللہ۔ کیٛاہ ووت؟ نماز ظہر۔ کیٛاہ ٲسۍ صحابہٕ صٲب وَنان؟ بیٚیہِ چھُ کُنہ صحابہٕ صٲب آسان یہِ کران، صحابہٕ صٲب کیٛاہ ٲسۍ کران؟ تِمن ما اوس ہُہ، تِمن کیٛاہ اوس؟ کتہِ اوس، کر اوٚن تِمو گرس منٛز کانٛہہ چیٖز امہِ ساتہٕ؟ یعنی تِمو اوس سورُے تھوٚومُت برونٛٹھ کنہِ ڈیر کٔرِتھ نبی صلی اللہ علیہ وسلم۔ کار زانہِ تہٕ یہِ زانہِ۔ حتیٰ ظہر، کتھ نمازِ تام؟ ظہر۔ وصلى الظهر، امہِ پتہٕ پوٚرُکھ نمازِ ظہر۔ ولما فرغ من صلاة الظهر وصعد رسول الله المنبر۔ ییٚلہِ ظہر سپدیو تہٕ بیٚیہِ کھٔتۍ ممبرس پٮ۪ٹھ حضرت نبی لولاک۔ صلی اللہ۔ وخطبنا، کوٚرُکھ واز شروع۔ سبحان۔ کیٛاہ کوٚرُکھ شروع؟ واز۔ حتیٰ عصر، ییٖتِس کالس نمازِ عصر ووت۔ نمازِ عصر ییٚلہِ سپدیو، نمازِ عصر ییٚلہِ آو ووت، اَتی کوٚرُکھ ادا نمازِ عصر۔ کیٛاہ کوٚرُکھ؟ نمازِ عصر۔ فلما فرغ صلاة العصر ورسول الله صلى الله عليه وسلم صعد المنبر۔ کھٔتۍ نمازِ عصرٕ پتہٕ بیٚیہِ ممبرس۔ وخطبنا رسول اللہ۔ بیٚیہِ کوٚرُکھ وعظ مبارک شروع۔ بیٚیہِ کوٚرُکھ شروع وعظ مبارک۔ ییٖتِس کالس ووت مغرب۔ سبحان اللہ۔ کیٛاہ ووت؟ مغرب۔ مغرب ووت۔ ثم صعد فخطبنا حتى غربت الشمس۔ مغرب ییٖتِس کالس تیار چھُ، ییٖتِس کالس کوٚر بیان سورُے حضرت رسول خدا۔ صلی اللہ۔ کیٛاہ کوٚرُن سورُے؟ فاروق اعظم فرمایہِ نہٕ پانے۔ کیٛاہ حض کوٚرُکھ بیان؟ فأخبرنا بما كان وبما هو كائن۔ یہِ کینٛژھا پتھ کُن گوٚو، آدمس برونٛٹھ یا آدمس تام پٮ۪ٹھٕ تا حضرت عبداللہس تام، قیامتس تام یہِ کینٛژھا گژھِ۔ سبحان اللہ۔ وأخبرنا رسول الله صلى الله عليه وسلم بما كان وبما هو كائن۔ یہوے چھُ امام بخاری درس حدیثس منٛز کران بیان، قام فينا النبي صلى الله عليه وسلم مقاما فأخبرنا، یوٗت فرمووُکھ، حتى دخل أهل الجنة منازلهم۔ ژٕ چھُکھ وَنان نبیَس چھَنہٕ خبرٕے کینٛہہ، نعوذ باللہ، یہِ چھے ژےٚ بدقسمتی۔ تۄہہِ نِش علم الیقین، عین الیقین، تۄہہِ نِش علم الیقین، عین الیقین، یا نبی حق الیقینس بو لگے۔ ابو ہریرہ کران روایت رضی اللہ تعالیٰ عنہ، بیاکھ حدیث مبارک اکھ، ییٚمہِ بخاری شریف بغٲر۔ فرماوان، قام فينا رسول اللہ، بحیثیت خطیب، امام المرسلین، صلی اللہ۔ خطیب النبیین، خطیب الانبیاء، خطیب الملائک، خطیب سید الاولین والآخرین گوٚو کھڑا حضرت محمد رسول اللہ۔ وسلموا تسلیما چھُنہ؟ سنان پننٮ۪ن خبر گژھان۔ وسلموا تسلیما۔ سلام پر ناو ہے، ناو ہٮ۪نہٕ کہِ طریٖقہٕ۔ سلام پر سلام آیہِ۔ بہٕ وَنہٕ حضرت محمد صلی اللہ۔ سید الانبیاء، امام القبلتین، صاحب القرآن، صاحب مقام المحمود، جد الحسن والحسین، امام الانبیاء، محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ۔ کیازِ امام القبلتین چھُے نہٕ کٕہٕنۍ پیغمبر۔ صاحب مقام المحمود چھُے نہٕ میٲنِس نبیَس بغٲر کٕہٕنۍ۔ دۄن قبلن ہُنٛد امام۔ سید الاولین والآخرین چھُے نہٕ کٕہٕنۍ۔ خاتم النبیین چھُے نہٕ کٕہٕنۍ سوائے ختم رسل بادشاہ انبیاء۔ دِ دل جگرٕ کہِ امہِ تارو سۭتۍ کرٛٮ۪کھ۔ ختم رسل بادشاہ انبیاء، خاکِ درس تاج سے اولیاء، سید عالم سند عالمین، جاء إلينا بكتاب مبين۔ قام رسول الله صلى الله عليه وسلم۔ بوز کیٛاہ چھُ نبی سُنٛد کمال، علم غیب کیٛاہ چھُ خدایَن کوٚرمُت عطا، علم الہی کیٛاہ چھُ خدایَن کوٚرمُت عطا۔ یوٗت کیٛاہ فرمووُکھ؟ فرمووُکھ، ابو ہریرہ فرماوان، گوٚو کھڑا امام الانبیاء۔ صلی اللہ۔ فأنا فرمووُکھ، قال فأنا أنظر إليها وإلى ما هو كائن فيها يوم القيامة۔ دُنیاہَس منٛز کیٛاہ گوٚو وُنیُک تام، میٲنِس زمانے مُبارکس تام، اے میانیو صحابو، وۄنۍ کیٛاہ گژھِ قیامتس تام؟ یہِ کوٚرُکھ سورُے بیان۔ چھوا خبر بہٕ کِتھ کٔنۍ چھُس وٕنکیٚس وٕچھان؟ کیٛاہ فرموو؟ أسۍ چھِ وٕنکیٚس وٕچھان۔ توے چھُ نبی صٲب صلی اللہ علیہ وسلم اکثر بیٛاکھ لقبِ مُبارک صاحب کان و کائن۔ یِنہٕ گژھن وول تہٕ یِنہٕ وول یہِ چھُس، یِم واقعات گٔے تہٕ یِم واقعات گژھن۔ یہِ چھِ سٲرٕے خبر حضرت رسول خدایس۔ یہِ گوٚو علمِ غیبُک انتہا۔ فرماوان حضرت ابو ہریرہ رضی اللہ۔ فرماوان نبی صٲبن فرمو، "وانا انظر"، بہٕ چھُس أسۍ چھِ وٕچھان۔ ونو؟ أسۍ چھِ وٕچھان۔ کیٛاہ ؤنِو؟ أسۍ چھِ الیہا۔ ہا چھُ مؤنث، اشیاء چھُ مؤنث، تھنگس۔ چیٖزے یِم گٔے، تتھ چھُ سٲرسٕے ہا یِوان، چھُ گرامر اکھ۔ فانا انظر الیہا والی ما ہو کائن فیہا یوم القیامہ۔ کیٛاہ گژھِ قیامتس تام، یہِ چھُ سورُے اسہِ خبر۔ أسۍ چھِ سورُے وٕچھان، خبر نہٕ انظر۔ أسۍ چھِ سورُے وٕچھان۔ ؤنِو۔ سورُے وٕچھان۔ کأنما، گویا کہِ، کأنما انظر الی کفی ہذا۔ یہِ چھُم سورُے تیوٗت قریب، یوٗت مےٚ پنُن دستِ مُبارک چھُ پانس قریب۔ سبحان اللہ۔ کیٛاہ رسول خدا؟ صلی اللہ۔ کف چھِ ونان عربی زبٲنہِ منٛز اتھس۔ ؤنِو۔ اتھس۔ کأنما انظر الی کفی ہذا۔ اے میانیو صحابہٕ صٲبو، یہِ کینٛژھا پتھ کُن گوٚو، یہِ کینٛژھا وۄنۍ قیامتس تام گژھِ، تہِ چھُس بہٕ وٕنکیٚنس وٕچھان تیوٗت قریب، یوٗت مےٚ چھُ دستِ مُبارک، یعنی دستِ مُقدس حضرت محمد رسول اللہ۔